السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ محترم، تُہۍ چھِو حظ ٹھیٖک؟ جناب۔ واریاہ کال ووت مےٚ ذہنَس منٛز اَکھ سوال۔ بہٕ چھُس اکثر وَنان تۄہہِ، ییٚلہِ أسۍ حٲران چھِ گژھان کُنہِ ساتہٕ، یہِ گوٚو 3:53۔ اچھا، اچھا، اچھا۔ ییٚمہِ ساتہٕ أسۍ حیرانگی چھِ أسۍ کران، مطلب، صحیح۔ بے ساختہٕ چھِ أسۍ نِوان ؤنِتھ، یہِ حظ گوٚو 3:53۔ اگرے اَتھ پٮ۪ٹھ تہِ تُہۍ ترٛٲیِو مےٚ روشنی۔ یہِ سوال چھُ تۄہہِ سۭتۍ سۭتۍ واریاہو دوستو اَسہِ پرٛژھمُت، تہٕ اَسہِ ٲسۍ باقٕے باقٕے موضوٗع تھٲومٕتۍ ذہنَس منٛز، تہٕ وۄنۍ دِمو أسۍ ییٚتھۍ موضوٗعَس ترجیح۔ اِنشاءاللہ أسۍ کَرو یَتھ ویٖڈیوَس منٛز أتھۍ پٮ۪ٹھ کَتھ۔ شُکریہ۔ تُہۍ ما گٔژھِو 3:53 منٛز کینٛہہ۔ واریاہ عدد چھِ کٲشرِ زبٲنۍ منٛز استعمال سپدان، تہٕ 3:13 چھُ یِوان دۄیو طریٖقو استعمال کرنہٕ۔ اکھ، تَمہِ وِزِ ییٚمہِ ساتہٕ أسۍ وَنان چھِ، "بہٕ گوس 3:53"، یعنی کہِ ییٚمیُک مطلب چھُ، بہٕ گوس حٲران، پریشان یا کنفیوجنُک شِکار۔ دوٚیمہِ پھِرِ ییٚمہِ ساتہٕ أسۍ استعمال چھِ کران، أسۍ چھِ وَنان، "سُہ نہ چھُ 3 سۭتۍ تہٕ نہ چھُ 13 سۭتۍ"، یعنی کہِ سُہ چھُنہٕ مُجرٕہٕے کُنہِ منٛز۔ ییٚمہِ ساتہٕ اَسہِ اَتھ سوالَس جواب ژھانٛڈان ژھانٛڈان واریاہ کِتاب پھِرِ، أسۍ وٲتۍ کٲشِر انسائیکلوپیڈیاہَس پٮ۪ٹھ۔ 3، 13 تہٕ 23 مُتعلق چھُ کٲشُر انسائیکلوپیڈیا لیکھان زِ یِم عدد ہسا چھِ یِوان منحوس یا بد تصور کرنہٕ۔ یوٚدوَے مذہبی اعتبار کانٛہہ عدد منحوس زانُن بالکل غلط چھُ۔ تہٕ شاید چھُ یِہوٚے منحوس یا بد تصور کرنُک وجہ زِ اکھ عام کٲشُر چھُنہٕ 3، 13 تہٕ 23مِس تٲریٖخس پٮ۪ٹھ کانٛہہ رٕژ کٲم انجام دیُن بہتر زانان۔ تہٕ شاید چھِ اَمے موٗجوٗب یہِ تہِ یِوان استعمال کرنہٕ زِ بہٕ گوس 3:53، یعنی بہٕ گوس پریشان تہٕ پراکاند یا حٲران۔ مگر یُس زن اَمہِ حکایتہِ ہُنٛد دوٚیِم پہلو چھُ، 3 سۭتۍ تہٕ نہ 13 سۭتۍ، یعنی کہِ کُنہِ منٛز نہٕ مُجرٕہٕے آسُن، اَمیُک پس منظر درٛاو اَسہِ ڈاکٹر شریف احمد قریشی صٲبنہِ اَکہِ کِتابہِ منٛز۔ أزکِس یَتھ ویٖڈیوَس منٛز لگہِ تۄہہِ پَے زِ یہِ حکایت چھِ بُنیٲدی طور "تین میں نہ 13 میں، مِردنٛگ بجائے ڈیرے میں"۔ یہِ چھےٚ مُکمل حکایت۔ اَمیُک پس منظر تہٕ اَمِچ حکایت کیٛاہ چھےٚ، سۄ وَنو أسۍ تۄہہِ۔ مگر تَمہِ برٛونٛہہ یَژھو تۄہہِ یہِ وَنُن زِ اگر تۄہہِ تہِ یُتھُے کانٛہہ کٲشُر سوال چھُ، تُہۍ ہیٚکِو کمنٹ باکسَس منٛز لیکھِتھ۔ تہٕ بیٚیہِ اگر تۄہہِ یہِ سٲنۍ کوٗشِش ٹارِ آسہِ کھسان، تہِ تہِ ہیٚکِو تُہۍ کمنٹ باکسَن منٛز لیکھِتھ۔ خٲر، ؤلِو وۄنۍ زانو اَتھ محاورس پتہٕ پس منظر یا حکایت۔ ڈاکٹر شریف احمد قریشی صٲب چھِ لیکھان، بانپوٗر، یُس زن بُندیل کھنڈُک اکھ علاقہٕ چھُ، اتہِ چھُ اوسمُت اکھ رازٕ مردن سٕنٛدِ ناوُک۔ أمۍ چھُ اکہِ دۄہ یَگہِ کوٚرمُت، یتھ منٛز أمۍ دعوت کٔر اتہِ کٮ۪ن خاص خاص نفرن۔ تہٕ یِمن نفرن منٛز چھِ ٲسمٕتۍ ٹھاکرن ہٕنٛدۍ ترٛےٚ خاص قبٲیِل، یِمن ہٕنٛدۍ ناو بُندیلی، پنواری تہٕ گڑگڑ چھِ ٲسمٕتۍ۔ تہٕ امہِ علاوٕ چھِ بیٚیہِ 13 گرہن أمۍ دعوت کٔرمٕژ، یِم تہِ ٹھاکرن ہٕنٛدی چھِ ٲسمٕتۍ، مگر زٲژ ہٕنٛدِ حساب چھِنہٕ ٲسمٕتۍ یِم ہُمن ترٛٮ۪ن قبیٖلن لرِ لوٚر کِہیٖنۍ تہِ۔ دپان، ییٚمہِ ساتہٕ وۄنۍ کھٮ۪نٕچ چٮ۪نٕچ تیٲری گژھِ ہے تہٕ أتھۍ دوران پیوٚو بیٚکِس أکِس زٲژ ہُنٛد بیٛاکھ اکھ ٹھاکُر بے سٲلۍ اورٕ وٲتِتھ۔ تہٕ اتہِ بنیٛاو مسلہٕ زِ وۄنۍ کِتھ کٔنتھ کرو أسۍ کھٮ۪ن چٮ۪ن، تِکیازِ تتھ زمانس منٛز چھُنہٕ اوسمُت زٲژ ہٕنٛدِس بُنیادس پٮ۪ٹھ یِکوَٹہٕ یِوان کھٮ۪ن چٮ۪ن کرنہٕ کِہیٖنۍ تہِ۔ آز تہِ چھُ سٲنِس سماجس منٛز کُنہِ کُنہِ جایہِ یہِ زٲژ ہُنٛد تفکر لبنہٕ یِوان۔ خٲر، اسہِ چھُنہٕ سُہ موضوٗع کینٛہہ تہِ، أسۍ کرو اتھ حکایتہِ پٮ۪ٹھ کتھ۔ مشورٕ کٔرِتھ گوٚو اتہِ یِہوٚے فٲصلہٕ زِ یُس زن ترٛیٚیِمہِ بے سٲلۍ ٹھاکُر آو، أمۍ سُنٛد کھٮ۪ن ہسا گژھِ یُن أمِس گرے سوزنہٕ۔ تہٕ یہِ ہسا بجایہِ تٔتی مِردنٛگ۔ مِردنٛگ مطلب گوٚو سُہ ڈولک، یِم تتھ زمانس منٛز یِم فنکشنن پٮ۪ٹھ وایان چھِ ٲسمٕتۍ۔ تہٕ أتھۍ آو پتہٕ ضرب المثل بناونہٕ، "تین میں نہ 13 میں، مِردنٛگ بجائے ڈیرے میں"، یعنی کہِ یہِ ہسا بجایہِ یہِ ڈفلی ڈیرسٕے پٮ۪ٹھ۔ اسہِ چھِ وۄمید زِ یہِ دٔلیٖل بوٗزِتھ ٲسِو نہٕ تُہۍ 3:53 گٔمٕتۍ کِہیٖنۍ تہِ، تِکیازِ یہِ چھےٚ اتھ پتہٕ مُستند دٔلیٖل۔ اگر تۄہہِ نِش آسہِ 3:53 ہٕنٛز بیٚیہِ کانٛہہ دٔلیٖل، تُہۍ ہیٚکِو کمنٹ باکسس منٛز لیکھِتھ۔ ییٚتہِ چھَنہٕ کۄکرس کُنی زنٛگ کینٛہہ تہِ۔ أسۍ روزو کٲشِر زان ہُنٛد یہِ سلسلہٕ تۄہہِ تانٮ۪تھ مُختٔلِف ویٖڈیوَن منٛز واتناوان۔ بس تُہۍ روٗزِو پنُن محبت یِتھَے کٔنٮ۪تھ اَسہِ ہاوان۔ دِل چھُ واریاہ خۄش گژھان۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آسہِ آمُت، اتھ پٮ۪ٹھ کٔرِو لایک، سۭتی کٔرۍتو کمنٹ ہنا تہِ، تہٕ بیٚیہِ باقین تام یہِ زان واتناونہٕ باپتھ کٔرۍتون یہِ ویٖڈیو تہِ محبتہٕ سان شیئر۔ آز گوٚو یُتُے، بِہِو خۄدایس حوالہٕ۔